اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ اَکھ نوٚو پروگرام ہٮ۪تھ۔ یِتھ کٔنۍ زَن تۄہہِ پَتہ چھِ کہِ پرٛٮ۪تھ جُمعہ یُس زَن أسۍ اَکھ نوٚو ٹاپِک، نوٚو پروگرام کَران چھِ تُہٕنٛدِ خٲطرٕ، سوائے احکامِ دیٖنو، احکامِ دیٖنو علاوٕ یُس اَکھ نوٚو پروگرام پرٛٮ۪تھ جُمعہ تُہٕنٛدِس خدمتَس منٛز أسۍ حٲضِر کَران چھِ۔ یِتھ کٔنۍ زَن پٔتمِس پروگرامَس منٛز اَسہِ کَریٛاو کہِ اَکھ اِنسان کٔمِس ہیوٗ گژھِ بَنُن، اَکھ اِنسان کیٛاہ گژھِ کَرُن یَتھ دورِ حاضرَس منٛز، کِژھ کامہِ گژھِ انجام دیُن، کِژھ کامہِ گژھِ نہٕ انجام دیُن، یہِ تہِ وَنے اَسہِ پٔتمِس درسَس منٛز۔ تہٕ أزیُک یُس یہِ پروگرام انشاءاللہ گژھِ، یہِ آسہِ حقوٗقَن متعلق، حقوٗقِ والدین، حقوٗقِ انسانی، حقوٗقِ سماجی، پرٛٮ۪تھ کانٛہہ حقوٗق انشاءاللہ مدِ نظر تھاوان۔ اَمہِ برونٛٹھ أسۍ کَرو پننہِ پروگرامُک آغاز، عزیٖزَن چھُس درخواست کران کہِ اَکھ لۄکُٹ مۄکُٹ طالبِ علم سٕنٛدِ حیثیت تُہٕنٛدِس خدمتَس منٛز حٲضِر چھُس۔ کُنہِ جایہِ آسہِ سہو خطا گژھان، تَتھ گژھِ درگُزر کَرُن، معٲفی گژھِ دِنۍ، کیٛازِکہِ غلطی ہیٚکہِ گٔژھِتھ أکِس لۄکٹِس مۄکٹِس طٲلبِ علمَس۔ پَتھ کُن تہِ یہِ ووٚن، تَتھ منٛز تہِ آسہِ غلطی گٔمٕژ، ہو سکتا ہے، یا برونٛہہ کُن یہِ وَنو، تَتھ منٛز تہِ ہیٚکہِ سہو خطا گٔژھِتھ۔ تہٕ عزیٖزَن چھُس گُزٲرِش کران کہِ اَکھ لۄکُٹ مۄکُٹ طالبِ علم سَمجھِتھ گژھِ تَتھ درگُزر کَرُن۔ اَمہِ پَتہٕ أسۍ یِمو پنٛنِس یَتھ پروگرامَس کُنَتھ، یُس زَن اَسہِ آز مقصد چھُ وَننُک، حقوٗق۔ اصلاً حقوٗق کیٛاہ گوٚو؟ گۄڈٕنٮ۪تھ وٕچھو أسۍ حقوٗق کیٛاہ گوٚو۔ پرٛٮ۪تھ کانٛہہ لفظ، پرٛٮ۪تھ کانٛہہ تہِ ٹاپِک ییٚلہِ أسۍ کانٛہہ تُلان آسو، پرٛٮ۪تھ کُنہِ ٹاپِکَس چھِ آسان اَکھ الگ معنی، گۄڈٕنٮ۪تھ لفظی معنی یَتھ أسۍ وَنو۔ أسۍ وٕچھو حقوٗق کیٛاہ گوٚو۔ حقوٗق یعنی حقُک جمع۔ حقوٗق گوٚو جمع، حق گوٚو مفرد۔ ہاں، اَکھ گوٚو حق، واریاہ ییٚلہِ آسان تیٚلہِ چھِ گژھان حقوٗق۔ گۄڈٕ وٕچھو أسۍ یہِ حقوٗقُک معنی کیٛاہ گوٚو۔ حقوٗق یعنی، حقوٗقُک معنی ہسا گوٚو، یِتھ کٔنٮ۪تھ وَنو أسۍ کٲشرٮ۪ن لفظن منٛز کہِ حقوٗق گوٚو پرٛٮ۪تھ کُنہِ چیٖزَس پَنٕنۍ جاے دِنۍ۔ عزیٖز، دِقت کٔرۍزیو، پرٛٮ۪تھ کُنہِ چیٖزَس پَنٕنۍ جاے دِنَس چھِ وَنان حقوٗق۔ یَتنَسَن اگر أسۍ وٕچھو کہِ پرٛٮ۪تھ کُنہِ چیٖزَس اگر نہٕ پَنٕنۍ جاے دِنہٕ یی کِہیٖنۍ، سُہ گوٚو ظُلُم۔ پرٛٮ۪تھ کُنہِ چیٖزَس پَنٕنۍ جاے دِنۍ، یہِ کیٛاہ معنی گوٚو؟ اَمیُک مطلب یہِ کہِ یُس چیٖز یَتھ جایہِ شوٗبہِ، سُہ تَتھ جایہِ تھاوُن، اَتھ چھِ وَنان حق۔ مثلاً، تۄہہِ نِش وَنو اَکھ مِثال، لۄکٕٹ مۄکٕٹ مِثال، کٲشِر مِثال، یۄس سارنٕے پھیرِ تَتہِ۔ وٕچھو، أسۍ چھِ اَنان ٹوٗپۍ 30 رۄپیَن یا 40 یا 50 رۄپیَن۔ بوٗٹھ چھِ اَنان ساسَس تہِ، 2000 تہِ، مٔنٛزۍ چھِ 3000 تہِ یِوان۔ تہٕ آز چھُ تیُتھ زمانہٕ تہِ، آز چھِ 5000 تہِ، 6000 تہِ بوٗٹھ یِوان۔ یِہوٚے بوٗٹھ وَنہاو أسۍ، یہِ چھِ 6000، یہِ تُلوَن، یہِ تھاوان کَلَس پٮ۪ٹھ۔ یِہوٚے ٹوٗپۍ وَنہاو، یہِ چھےٚ 30 رۄپیَن، یہِ تُلوَن، یہِ تھاوان کھۄرَن منٛز۔ ہیٚکیٛاہ گٔژھِتھ؟ نہ۔ کیٛازِ؟ ٹوپہِ ہُنٛد جاے چھِ کَلہٕ۔ اگر اَتھ اَمہِ وَرٲے کانٛہہ جاے دِمو، یہِ چھُ ظُلُم۔ بوٗٹٕچ جاے چھِ کھۄر، سُہ کیٛازِ آسہِ نہٕ 50,000 ہُنٛد؟ تَمِچ جاے چھِ توتہِ کھۄرٕے۔ تَتھ ہٮ۪کو نہٕ أسۍ کَلَس پٮ۪ٹھ جاے دِتھ کِہیٖنۍ۔ یہِ چھُ حق۔ یعنی کہِ بوٗٹَس پَنٕنۍ جاے کھۄرَن منٛز، ٹوپہِ پَنٕنۍ جاے کَلَس پٮ۪ٹھ۔ یہِ چھُ اَمیُک حق۔ اگر وۄنۍ اَتھ اُلٹہٕ کَرو أسۍ، ہۄ والوَن بۄن، یہِ کھالوَن ہیوٚر، یہِ گوٚو یِمَن دۄشوٕنی چیٖزَن سۭتۍ ظُلُم۔ اصلاً وٕنکیٚنَس یُس اَسہِ وٕچھُن چھُ حقوٗق، گوٚو اگر أسۍ تھوڑا سا حق پامال کَرو، سُہ چھُ أسۍ ظُلُم کَران۔ ہاں، اَسہِ چھُ ہمیشہِ چھُ أسۍ پننہِ جایہِ فِکرِ تَران، ہے، بہٕ کَتہِ چھُس ظُلُم کَران، کِتھ کٔنۍ چھُس ظُلُم کَران، کُس ظُلُم چھُس کَران۔ اَسہِ چھُنہٕ اصلاً سمجھ تَران وٕنہِ کِہیٖنۍ، یہِ ظُلُم کیٛاہ چھُ چیٖز۔ أسۍ سٲری چھِ سونٛچان، أسۍ کُس ظُلُم چھِ کَران، یہِ وٕچھو، مگر یہِ چھُنہٕ اَسہِ پَتہ کہِ ظُلُم کیٛاہ چھُ۔ ہاں، گۄڈٕنِچ کَتھ ؤنۍ مےٚ یِہوٚے کہِ پرٛٮ۪تھ کُنہِ چیٖزَس ییٚلہِ نہٕ أسۍ پَنٕنۍ جاے دِمو کِہیٖنۍ، سُہ گوٚو تَتھ چیٖزَس سۭتۍ ظُلُم۔ ہاں، ظُلمٕچ اصلی ڈیفِنیشن یا ظُلمُک اصلی ترجمہٕ، تفسیٖر، مفہوٗم چھُ سورُے یِہوٚے۔ پرٛٮ۪تھ کُنہِ چیٖزَس اگر نہٕ پَنٕنۍ جاے دِنۍ کِہیٖنۍ، سُہ گوٚو تَتھ چیٖزَس سۭتۍ ظُلُم۔ وٕنکیٚنَس اگر أسۍ وٕچھو، دورِ حاضرَس منٛز چھِ اَسہِ واریاہ زیادٕ حقوٗقَن ہٕنٛز ضروٗرت۔ گۄڈٕنیُک حق چھِ دورِ حاضرَس منٛز، سُہ گوٚو اِنسٲنی مساوات، اِنسٲنی بھایی چارٕ، اِنسٲنی بٲے بنٛدتُک حق۔ پرٛٮ۪تھ کٲنٛسہِ عزیٖزَس، أکِس عزیٖزَس بیٚکِس عزیٖزَس سۭتۍ بٲے برادٔری تھاونَس یہِ حق۔ دوٚیِم حق کیٛاہ حظ چھُ؟ مال و جایدادَس رٲچھ کرنُک حق۔ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ چھُس فرض سپدان کہِ سُہ کرِ بیٚیِس مُسلمان سٕنٛدِس مال و جایدادَس رٲچھ راوَٹھ۔ یعنی کہِ یۄس أسۍ ژوٗر کران چھِ نا، یہِ چھُ ظُلمَس منٛز تہِ یِوان، یہِ چھُ ژوٗرِ منٛز تہِ یِوان۔ ٹھیٖک۔ ترٛیٚیِم کَتھ کیٛاہ سا گٔے؟ ترٛیٚیِم کَتھ گوٚو، یُس أسۍ عزتَس تہٕ آبروٗوَس کَرٕنۍ چھِ پاسدٲری۔ پرٛٮ۪تھ کٲنٛسہِ عزیٖزَس پٮ۪ٹھ چھُ وٲجِب کہِ سُہ کَرِ بیٚکِس عزیٖز سٕنٛدِس عزتَس پاسدٲری۔ اگر نہٕ پاسدٲری کَرِ کِہیٖنۍ، گویا تٔمۍ کوٚر تٔمِس سۭتۍ ظُلُم۔ وٕنکیٚنَس سٲری حق ییٚلہِ أسۍ ڈِفاین روزو نا کران، سٲری حق ییٚلہِ أسۍ وَنان وَنان روزو، تہٕ مےٚ چھُنہٕ باسان أسۍ ہٮ۪کو دۄن دۄہَن، ترٛٮ۪ن دۄہَن تہِ یِم حق کنٹِنیوٗ روزو وَنان تہِ، توتہِ ہٮ۪کو نہٕ أسۍ یِم تمام کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ کینٛژھا یِمو حقو منٛز کینٛہہ کینٛہہ نُقاط یِم زَن اَسہِ عام طور زِندگی منٛز ضروٗرت لگان چھِ، اِنشاءاللہ تِم کَرو بیان۔ یِمو منٛز ساروی کھۄتہٕ گۄڈٕنیُک برونٛٹھ، یُس ساروی کھۄتہٕ گۄڈٕنیُک حق چھُ، سُہ چھُ حقوٗقِ والدین آسان۔ پرٛٮ۪تھ کٲنٛسہِ عزیٖزَس پٮ۪ٹھ حقوٗقِ والدین واجب آمُت قرار دِنہٕ۔ تُہۍ وٕچھِو، نماز، روزٕ، قرآنَس منٛز تہِ یَتَس تہِ نمازٕچ تہٕ روزٕچ ذِکِر چھِ آمٕژ، یَتَس تہِ نمازٕچ تہٕ زکوٰۃ ہٕنٛز ذِکِر چھِ آمٕژ، نماز تہٕ زکوٰۃ پَتہٕ چھِ ہمیشہِ آمٕژ اطاعتِ والدینٕچ ذِکِر۔ تُہۍ کٔرۍزیو ہمیشہِ، تقریٖباً آسہِ 95 کِنہٕ 90% جایَن آسہِ قرآنَس منٛز تہِ یہِ ذِکِر، نماز تہٕ زکوٰۃ پَتہٕ آمٕژ اطاعتِ والدینٕچ۔ ٹھیٖک؟ اطاعتِ والدین کیٛاہ گوٚو؟ گۄڈٕ چھُ یہِ وٕچھُن، اطاعتِ والدین، حقوٗقِ والدین، یِم چیٖز گژھن نہٕ پامال گژھٕنۍ کِہیٖنۍ۔ یِم حقوٗقِ والدین کیٛاہ چھِ، یِم تہِ وَنو۔ وۄنۍ چھُنہٕ اولادسٕے یوت چھِنہٕ حقوٗق بجانٕنۍ کینٛہہ، بلکہِ مٲلِس پٮ۪ٹھ تہِ چھِ کینٛہہ حقوٗق آسان فرزند سٕنٛدۍ۔ دُشوٕنی ہٕنٛدۍ، ہُمۍ سٕنٛدۍ حقوٗق چھِ ییٚمِس پٮ۪ٹھ، ییٚمۍ سٕنٛدۍ حقوٗق چھِ ہُمِس پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ کَرو یِم عرض کہِ مٲلِس ماجہِ پٮ۪ٹھ کُم سا حقوٗق چھِ، کیٛازِ گۄڈٕ چھِ بَچہِ پٲدٕ گژھان، گۄڈٕ چھِ أمِس مول موج یہِ رَچھان، لہذا کَرو أسۍ گۄڈٕ تِمَے حقوٗق بیان۔ مثلاً، یہِ چھِ سارنٕے پَیی، اذان و اقامت وغیرہ وغیرہ، تِم گٔے الگ سوال، یہِ دیٖگرَن سۭتۍ یِوان۔ وٕنکیٚنَس یِم اَسہِ حقوٗق چھِ، ساروی کھۄتہٕ گۄڈٕنیُک حق یُس أمِس مٲلِس پٮ۪ٹھ چھِ، أمِس پٮ۪ٹھ چھِ یہِ حق کہِ یہِ گژھِ أمِس فرزندَس، چاہے سُہ فرزند کوٗر آسہِ، چاہے فرزند نیٚچوٗ آسہِ، أمِس چھُ اَکھ اَصٕل ناو، یعنی کہِ سُہ ناو یُس زَن سٲنِس اِسلامَس منٛز درٕج آسہِ، یُس زَن سٲنِس اِسلامَس منٛز رایج آسہِ۔ سُہ ناو أمِس فرزندَس دیُن۔ اگر نہٕ أمۍ أمِس یہِ ناو دیُت، گویا أمۍ کوٚر پنٛنِس أمِس اولادَس سۭتۍ ظُلُم۔ أزکِس زمانَس منٛز کیٛاہ چھُ گژھان؟ وٕنہِ چھِ آسان بَچہِ زٮ۪نان، أمِس چھِ آسان گۄڈَے اَسہِ ناو تھوٚومُت، یا شیطٲنی ناو، نَتہٕ حیوٲنی ناو۔ ہے، عزیٖز، ژٕ سونٛچ، ییٚمِس فرزندَس تہٕ گۄڈَے شیطٲنی ناو دِ، کَرِ سُہ پَتہٕ اَصلہِ کامہِ، پَکیٛاہ سُہ پَتہٕ دیٖنَس سۭتۍ؟ ووٚتھمُتُے چھُنہٕ۔ گژھِ نہٕ یِژھ کٲم کہِ یِتھۍ ناو دِمو تہٕ پَتہٕ پَکہِ سُہ دیٖنَس سۭتۍ۔ گوٚو اَکھ کَتھ، گۄڈٕنِچ کَتھ کہِ أمِس فرزندَس پَزِ اَکھ اَصٕل ناو دیُن، ائمہ معصومیٖنَن ہُنٛد ناو، انبیاء کرامَن ہُنٛد ناو، یا تِم ناو یِم انبیاءو اَسہِ دِتمٕتۍ، یا تِہِنٛدۍ لقب یِم آسَن، تِم ناو أمِس فرزندَس دِنۍ۔ دوٚیِم چیٖز کیٛاہ چھُ؟ ادب و تہذیٖب چھُ ہیٚچھناوُن یہِ فرزند پَنُن، چاہے سُہ فرزند کوٗر ٲسۍتَن، چاہے سُہ فرزند نیٚچوٗ ٲسۍتَن۔ یہِ تہذیٖب ہیٚچھناو أمِس گۄڈٕنٮ۪تھ مول موج۔ تُہۍ وٕچھِو، أسۍ چھِ سوزان یِم سکوٗل، أسۍ چھِ سوزان یِم درسگاہ، مگر درسگاہَس منٛز گژھنہٕ پَتہٕ چھِ أسۍ وٕچھان، درسگاہَس منٛز چھِ تِم آسان صرف لڑایہِ کران، جنگ کران۔ کیٛازِ؟ اَتھ چھُ وجہ آسان، یہِ چھُ آسان بیک گراوُنٛڈ خراب۔ ییٚلہِ بیک گراوُنٛڈ خراب آسہِ، تَمہِ موٗجوٗب چھِنہٕ یہِ بَچہِ ہٮ۪کان برونٛٹھ پٔکِتھ، تَمہِ موٗجوٗب چھِ یہِ بَچہِ ہاوان پَتہٕ بے ادبی۔ اگر أمِس گَرِ ادب ہاوو، یہِ ہاوِ پرٛٮ۪تھ جایہِ ادب۔ اگر نہٕ گَرِ ادب ہاوو کِہیٖنۍ، یہِ ہاوِ نہٕ کُنے جایہِ ادب۔ تہٕ أمِس بَچَس خٲطرٕ چھِ ساروی کھۄتہٕ بوٚڑ اَکھ ادبُک رول ماڈل آسان، سُہ گوٚو أمۍ سُنٛد مول تہٕ موج۔ یہِ بَچہِ چھُ وٕچھان میون مول موج کیٛاہ چھُ کَران، یہِ تہِ چھِ تی کَران۔ اگر نہٕ أمۍ سُنٛد مول موج خیال تھاوِ أمِس برونٛہہ کَنٮ۪تھ، گویا أمۍ سُنٛد نیٚچوٗ تہِ بَنہِ یا أمۍ سُنٛد کوٗر تہِ بَنہِ اَمہِ نِش۔ ترٛیٚیِم چیٖز یُس چھِ، سُہ گوٚو عزت و آبروٗ۔ بیٚیِس عزت دیُن، پانَس عزت تھاوُن، بیٚیِس عزت دیُن، پنٛنہِ عزتُک خیال کَرُن، یہِ تہِ چھِ أکِس مٲلِس ماجہِ پٮ۪ٹھ واجب سَپدان کہِ یہِ ہیٚچھناو أمِس بَچَس، ژٕ کِتھ کٔنۍ دِکھ بیٚیِس عزت، ژٕ کِتھ کٔنۍ رَٹَکھ بیٚیِس نِش عزت، یہِ کِتھ کٔنٮ۪تھ گژھِ عزیٖزان، یہِ گژھِ یِتھ کٔنٮ۪تھ۔ وٕچھِو، اگر أسۍ مٲلۍ مٲج گرِ عزتہٕ سان باشعوٗر کتھ کرن، نیٚچوٗ تہِ ہیٚچھِ پانے۔ اگر مول موج گرِ لیٚکہٕ کڑِ، مول موج أمِس فرزندس تھی لیٚکہٕ، بدرت، وُہ وا وغیرہ وغیرہ کینٛہہ کرِ، یا بد کلٲمی کرِ، بُرٕ کلٲمی کرِ، یِم اثرات چھِ پٮ۪وان أمِس بچس پٮ۪ٹھ۔ تُہۍ وٕچھِو، کٲشرِس منٛز چھِ اکھ اصٕل مثال اَتھ خٲطرٕ دِتھ، کۄکُر چھِ دَچھان، پوٗت چھِ ہیٚچھان۔ یہِ مول موج یہِ کرِ، نیٚچوٗ چھُ أتھۍ چیٖزس کاپی کران۔ لہذا اَمہِ کِنۍ چھُس یِمن مالٮ۪ن ماجٮ۪ن گُزٲرِش کران، یِم کامہِ متہٕ ٲسۍتو کران۔ ہاں، گژھان چھُ کُنہِ ساتہٕ یہِ شور ہیوٚر بۄن گرِ، مگر یہِ شور گژھِ نہٕ یِمن فرزندن تھی کرُن، خاص کر ییٚلہِ یِم بچہِ لۄکٕٹۍ آسن، ییٚلہِ یِم بچہِ 9 ؤری، 10 ؤری کم آسن، یِمن حالتن منٛز گژھِ نہٕ یِمن بچن تھی کرٕنۍ یِم غلطی کِہیٖنۍ تہِ۔ تہٕ ٲخری اَمہِ پَتہٕ بیٛاکھ ژوٗرِم کَتھ گٔے یہِ، مولا علی علیہ السلام وَنان، یُتھُے بَچہٕ 7 وُہَر گژھان آسہِ، اوٚتام گژھن أمِس ہیٚچھناوٕنۍ واجبات، اوٚتام گژھِ یہِ ہیٚچھناوُن واجبات کیٛاہ گوٚو، محرمات کیٛاہ گوٚو، مکروہات کیٛاہ گوٚو، مستحبات کیٛاہ گوٚو۔ ییٚلہِ یہِ 7 وُہَر واتہِ، أمِس گژھِ حُکُم دیُن نمازِ ہُنٛد۔ اگر نہٕ أمۍ مون، کُنہِ جایہِ چھُنہٕ اَتھٕ تُلنَس اِجازت، مگر یُتھُے یہِ 7 وُہَر گژھان چھُ، اگر نہٕ اَتَس نماز پَرِ نہٕ کِہیٖنۍ، ژےٚ پٮ۪ٹھ چھُ وٲجِب سپدان کہِ ژٕ لاے أمِس تھپیر اَمہِ موٗجوٗب کہِ ژٕ پَرناوُن نماز۔ اَمہِ پَتہٕ گوٚو پوٗنٛژِم چیٖز تہٕ یُس اَکھ خاص چیٖز چھُ، مولا علی علیہ السلام وَنان، یُتھُے بَچہٕ بالغ گژھان آسہِ، أمِس گژھِ مشوَرٕ دیُن۔ گوٚبرا، فلٲنۍ کٲم چھا کَرٕنۍ، کَروا، کیٛاہ کَرو، ژٕ کیٛاہ چھُکھ اَتھ منٛز راے دِوان؟ گوٚو، یہِ راے گژھِ أمِس بَچَس ہیٚنۍ، تاکہِ أمِس بَچَس روزِ دٮ۪ماغ، أمِس بَچَس روزِ سونٛچ، أمِس بَچَس روزِ اَتھ ذہنَس منٛز یہِ کہِ راے کِتھ کٔنۍ چھِ آسان دِنۍ۔ یِم چھِ حق أکِس مٲلِس ماجہِ پٮ۪ٹھ۔ اگر نہٕ مٲلۍ ماجہِ یِم حق بجا أنۍ کِہیٖنۍ، گویا اَکھ کوٚرُن گُناہ، بیٛاکھ کوٚرُن ظُلُم أمِس بَچَس پٮ۪ٹھ۔ گوٚو مٲلِس ماجہِ ہٕنٛدۍ حق۔ اَمہِ پَتہٕ چھِ أمِس فرزندَس پٮ۪ٹھ تہِ کینٛہہ حق سپدان، أمِس فرزندَس پٮ۪ٹھ تہِ چھِ کینٛہہ حق واجب۔ یِمو منٛز گۄڈٕنیُک حق چھُ یہِ کہِ یہِ گژھِ نہٕ مٲلِس ماجہِ پنٛنہِ ناوٕ سۭتۍ پُکارُن۔ مثلاً، کٲنٛسہِ آسہِ حُسین ناو پاپَس، مٲلِس، سُہ وَنہِ تٔمِس، "یا حُسین"۔ کٲنٛسہِ آسہِ ناو غلام حُسین، غلام محمد، کینٛہہ وغیرہ وغیرہ، پَتہٕ وَنٮ۪س تَمہِ ناوٕ سۭتۍ۔ نہ عزیز، بلکہِ سُہ ناو دِمو أمِس مٲلِس یُس زَن اَکھ عزت وول ناو آسہِ، خاص ناو آسہِ۔ مثلاً، کٲشرِس منٛز یِم أسۍ ناو دِوان چھِ، تِمَے دِمو۔ ضروٗری چھُنہٕ أسۍ اَنو انگریز ناو وغیرہ وغیرہ، بلکہِ کٲشرِسٕے منٛز یِم أسۍ ناو اَنان چھِ، باعزت ناو چھِ تِمَے۔ کیٛازِ سانیو آبا و اجدادو چھِ تِم ناو عزتہٕ پٲٹھۍ تھٲومٕتۍ، أسۍ تہِ تھاوو اِنشاءاللہ تِم ناو عزتہٕ پٲٹھۍ برقرار۔ تہٕ دوٚیِم چیٖز کیٛاہ سا چھُ أمِس بَچَس پٮ۪ٹھ وٲجِب سپدان؟ ییٚلہِ یہِ موج پَکان آسہِ، ییٚلہِ یہِ مول پَکان آسہِ، یِمَن برونٛٹھ گژھِ نہٕ ژَلُن کِہیٖنۍ تہِ نہٕ۔ أزیُک جوان کیٛاہ چھِ کران؟ اَسہِ ہی جوان یِم کم فہم جوان آسان چھِ، أسۍ کیٛاہ چھِ وَنان، "ہے، میون مول موج چھُ بُزرگ، کیٛاہ دِمہٕ بہٕ أمِس پانَس برونٛٹھ گژھنہٕ، بہٕ چھُس آسان تٔمِس برونٛٹھ ژَلُن۔" اصلاً یہِ تہِ چھُ گژھان مٲلِس ماجہِ خٲطرٕ ظُلُم۔ ترٛیٚیِم چیٖز کیٛاہ سا چھُ؟ ترٛیٚیِم چیٖز چھُ یہِ کہِ یَتَس مول موج بِہِتھ آسہِ، تِمَن برابر گژھِ نہٕ بِہُن کِہیٖنۍ تہِ نہٕ۔ مثلاً، مول موج آسہِ ڈٔکھِس بِہِتھ، أسۍ تہِ گژھو نہٕ ڈٔکھِس بِہِنۍ کِہیٖنۍ تہِ نہٕ، أسۍ تہِ گژھو نہٕ تٔمِس برابر بِہِنۍ کِہیٖنۍ تہِ نہٕ۔ أزِکۍ جوان، اَسہِ ہی کم فہم جوان کیٛاہ چھِ کران؟ مٲلۍ مٲجِس چھِ تھاوان برونٛہہ کنہِ بیٚہنٲوِتھ، پانہٕ چھِ بیٚہوان ڈٔکھِس تٔمۍ سٕے جایہِ۔ تہٕ ٲخری کَتھ یۄس زَن أمِس مٲلِس ماجہِ ہٕنٛز اَسہِ پٮ۪ٹھ وٲجِب چھِ، سۄ چھِ اَکھ ضروٗری کَتھ کہِ مٲلِس ماجہِ اگر تِم روب تہِ کَرَن، اگر تِم اورٕ تَتھ چھِ وَنان لایَن تہِ، یورٕ گژھِ نہٕ اِنسان، اِسلامَس منٛز چھُ آمُت اُف تہِ گژھِ نہٕ کَرُن کِہیٖنۍ۔ اُف چھِ اُردو اصطلاحَس منٛز سُہ اَکھ وٲڈ یُس بامعنی چھُ، مگر ساروی کھۄتہٕ لۄکُٹ۔ گوٚو یہِ ساروی کھۄتہٕ لۄکُٹ وٲڈ چھُکھ اَمہِ موٗجوٗب اوٚنمُت، ییٚلہِ نہٕ أسۍ یہِ اَکھ لۄکُٹ وٲڈ ہٮ۪کو أمِس مٲلِس ماجہِ ؤنِتھ کِہیٖنۍ، تہٕ بَڑِ کھۄتہٕ بٔڑۍ یِم أسۍ کَران چھِ، تِم کَتہِ ہٮ۪کو کٔرِتھ؟ اصلاً اگر اَمہِ پَتَن وۄنۍ کانٛہہ عزیٖز پنٛنِس مٲلِس ماجہِ سۭتۍ بد کلٲمی، بُرٕ کلٲمی، لڑٲے وغیرہ کَرِ، اصلاً یہِ چھُ کَران پانَس پٮ۪ٹھ تہِ ظُلُم، یہِ چھُ کَران أمِس مٲلِس ماجہِ پٮ۪ٹھ تہِ ظُلُم، تہٕ گۄناہہِ کبیٖرہ تہِ چھُ انجام دِوان۔ یِم چھِ حق، یِم زَن مٲلِس ماجہِ پٮ۪ٹھ وٲجِب چھِ تہٕ یِم زَن أکِس اولادَس، أکِس فرزندَس پٮ۪ٹھ تہِ وٲجِب چھِ۔ اَمہِ پَتَن ووٚن مےٚ، گۄڈَے ووٚن مےٚ کہِ تِم حق یِم اِسلامَس منٛز چھِ، اِسلامَس منٛز رٲیِج چھِ۔ اَکھ حق چھِ بیٚیہِ، یُس زَن تمام اِنسانَن منٛز چھُ، یُس أکِس عالمی اِنسانَن منٛز چھُ، أکِس اُمتِ مُسلِمَس منٛز چھُ۔ مگر یہِ حق چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ أمیٖرَن پٮ۪ٹھ۔ أکِس أمیٖرَس نِش چھُ آسان اَکھ حق غریٖب سُنٛد۔ عزیٖزان، مےٚ ووٚن گۄڈَے، اگر أسۍ حق پامال کَرو، گویا اَکھ چھِ ظُلُم کَران، بیٚیہِ چھِ أسۍ کَران گُناہ تہِ۔ اَکھ حق چھُ یِمَن أمیٖرَن نِش آسان غریٖبَن ہُنٛد، سُہ گوٚو حقِ زکوٰۃ، حقِ مالِ اِمام، حقِ زکوٰۃ۔ غریٖبَن ہُنٛد حق اِمام، مالِ اِمام علیہ السلام تہِ چھُ آسان أمِس نِش۔ اگر نہٕ اَکھ أمیٖر اَتھ کُنَتھ، أمیٖر یعنی اَکھ دولت مند، ثروت مند یا اَکھ روزگار نفر، اگر نہٕ یِمَن چیٖزَن کُنَتھ خیال کَرِ کِہیٖنۍ، اگر نہٕ یہِ زکوٰۃ وغیرہ دِیہِ کِہیٖنۍ، گویا اَکھ چھُ پنٛنِس نفسَس تہِ ظُلُم کَران، پنٛنِس عیالَس تہِ چھُ ظُلُم کَران، یِمَن غریٖبَن پٮ۪ٹھ تہِ چھُ ظُلُم کَران، یِمَن غریٖبَن سۭتۍ سۭتۍ چھِ پنٛنِس پانَس گۄنہَن منٛز تہِ مُبتلا کَران۔ عزیٖزان چھُس گُزٲرِش کَران کہِ زکوٰۃ کۭژاہ تہِ واتہِ، زیادٕ تہِ چھَنہٕ گژھان اَسہِ پٮ۪ٹھ وٲجِب کِہیٖنۍ، وۄنۍ ییٖژاہ تہِ واتہِ یہِ خُمُس زکوٰۃ وغیرہ، یہِ گژھِ وقتَس پٮ۪ٹھ انجام یُن دِنہٕ۔ کیٛازِ؟ تاکہِ تُہُنٛد مال تہِ گژھِ پاک۔ اگر نہٕ یہِ زکوٰۃ وغیرہ یی کرنہٕ، یہِ سورُے مال چھُ نجاستَس منٛز گژھان۔ لہذا پنٛنِس مالَس پاک کرنہٕ خٲطرٕ گژھِ یہِ سورُے مال کڑُن۔ تہٕ یہِ چھُ سارنٕے تۄہہِ پَے چھُو، نجاست کھیوٚن چھِ حرام۔ لہذا یِمَن چیٖزَن کُن آسو خیال تھاوان اور مٲلِس ماجہِ ہُنٛد عزت۔ اولادن تہِ چھُس گُزٲرِش کران، تِم کرن پاسدٲری پننٮ۪ن مالٮ۪ن ماجن ہٕنٛز، تہٕ مالٮ۪ن ماجن تہِ چھُس گُزٲرِش کران کہِ یِم حقوٗق یِم أمِس پٮ۪ٹھ وٲجِب چھِ، تِم انن اصٕل پٲٹھۍ بجا۔ اُمید چھِ کہِ تۄہہِ سارنٕے عزیٖزن آسہِ میون یہِ ویٖڈیو پسنٛد آمُت۔ انشاءاللہ پتھ کُنتھ تہِ یِتھ کٔنٮ۪تھ تۄہہِ ویٖڈیو پسنٛد کوٚروٕ، یہِ ویٖڈیو تہِ آسہِ سارنٕے پسنٛد آمُت۔ لہذا سٲری دباوان اَکے ساتہٕ لایک، شیئر تہٕ کومنٹ بٹن۔ سۭتی اگر کینٛہہ مِسِنگ آسہِ، کینٛہہ ضروٗرت آسہِ، کینٛہہ مطلب اَمہِ برونٛٹھ یا بیٛاکھ کانٛہہ پروگرام تۄہہِ خٲطرٕ ضروٗرت آسہِ، سُہ کٔرِو تُہۍ کومنٹ باکسس منٛز کومنٹ کہِ بیٛاکھ پروگرام کتھ مُتعلق گژھِ آسُن، سُہ کرو انشاءاللہ تٔتھۍ پٮ۪ٹھ۔ تہٕ سۭتۍ سۭتۍ چھُ عزیٖزن گُزٲرِش کران کہِ سبسکرایب بٹن گژھِ نہٕ مٔشِتھ کِہیٖنۍ تہِ نہٕ۔ سبسکرایب بٹن دباونہٕ سۭتۍ سۭتۍ دباوان بیل آیکن تہِ، تاکہِ یُس تہِ کانٛہہ أسۍ اپڈیٹ کرو، سُہ واتہِ تۄہہِ تامَتھ سارنٕے برونٛٹھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ۔